ہے، لوٗر دیٖزِ سیوٚد۔ ہے لورِ، ہے، یہِ چھِ یہِ دٮ۪ل، یہِ نہ چھُنہٕ وَسان کِہیٖنۍ زٔمیٖنَس منٛز۔ اَن ژٕ لوٗر۔ سَکشَن پایِپ چھَس منٛزَے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز ہاوٕ بہٕ پنٕنۍ ویٖوٲرسَن آز کیٛاہ کیٛاہ کٲم چھِ مےٚ دۄہَس کَرٕنۍ، سورُے کَرٕ بہٕ تۄہہِ سۭتۍ شِیر۔ گۄڈٕنٮ۪تھٕے چھَس بہٕ یَپٲرۍ کِنۍ ٹماٹر رَنان۔ یِم گژھن ٹماٹر اَصٕل خۄشِک گژھٕنۍ۔ اَتھ منٛز چھُ مےٚ سورُے مصالہٕ ترٛوومُت۔ یوٚتام یِم اَصٕل پٲٹھۍ خۄشِک گژھن، پَتہٕ ترٛاوٕ بہٕ اَتھ منٛز ٹھوٗل زٕ کٔرِتھ۔ ٹھوٗل تہٕ ٹماٹر چھِ واریاہ اَصٕل گژھان، یِم چھِ واریاہ ٹیسٹی گژھان۔ تَمہِ پَتہٕ کھٮ۪مو اِنشاء اللہ بَتہٕ، پَتہٕ چھُ وارِ منٛز تہِ گژھُن، گَرِ تہِ چھِ کینٛہہ کٲم، پوشہِ کُلۍ چھِ مےٚ اَنٕنۍ، اَسہِ چھُ صُبحَس مارکیٹ تہِ گژھُن، واریاہ کٲم چھِ۔ تُہۍ وٕچھزیو ویٖڈیو اینڈَس تامَتھ۔ چَنلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ واریاہ کٲم چھِ آز۔ وۄنۍ مۄکلو مےٚ رٔنِتھ تہِ، کیٛاہ کیٛاہ چھُ مےٚ روٚنمُت، یہِ تہِ ہاومو بہٕ۔ وۄنۍ کھٮ۪مو أسۍ گۄڈٕ بَتہٕ۔ وۄنۍ شوٗر مےٚ یَپٲرۍ کِنۍ یَتھ پَلیٹَس منٛز بَتہٕ، 1:30 بَجاے۔ سٲنۍ چھِ وارِ منٛز، مےٚ تہِ چھِ پَتہٕ وارِ منٛز گژھُن۔ گۄڈٕ کھٮ۪مو بَتہٕ وَتہٕ، بیٚیہِ چھِ گَرِ تہِ کینٛہہ کٲم، سُہ تہِ کَرو کَمپٕلیٖٹ۔ تَمہِ پَتہٕ گژھو وارِ منٛز، تَتہِ چھِ کینٛہہ ہاکھ اَسہِ دوٚیمہِ وارِ منٛز۔ آز ہاوٕ بہٕ پَنٕنۍ ویٖوٲرسَن دوٚیِم وٲر تہِ۔ گۄڈٕنِچ وٲر آسہِ واریاہ ویٖوٲرسو وٕچھمٕژ، تَتہِ اوس اَسہِ سٲرسٕے ہاکھ، بیٚیہِ اوس گَنٛڈٕ رُہُن۔ وٕچھو یَتھ وارِ منٛز کیٛاہ چھُ۔ ییٚلہِ سُہ وٲر وٕچھِو نا، سٲنۍ وٲر، تُہۍ گٔژھِو واریاہ خۄش، تَتہِ کِژھ سبزی چھِ اَسہِ، کِتھ پٲٹھۍ چھِ تھٲومٕژ سایڈَس سایڈَس کُن۔ فی الحال کھٮ۪مو گۄڈٕ بَتہٕ، پَتہٕ کَرٕ بہٕ تۄہہِ سۭتۍ وارِ ہُنٛد ویٖڈیو تہِ شِیر۔ یَپٲرۍ کِنۍ شوٗر مےٚ بَتہٕ، اَتھ منٛز تھایہِ مےٚ لٲر کھَنٛجہِ اَکھ زٕ، بیٚیہِ ہاکھ، بیٚیہِ چھِ مےٚ ٹماٹر رٔنۍمٕتۍ، اَتھ ترٛٲے مےٚ ٹھوٗل تہِ سۭتۍ، بیٚیہِ چھُ زامُت دۄد تہِ۔ زامُت دۄدَس منٛز چھُ مےٚ اَصٕل پٲٹھۍ چھوپ دیُتمُت، اَتھ چھُ مےٚ فٔدنہٕ تہِ منٛزٕ ترٛوومُت۔ فٔدنہٕ تہٕ زامُت دۄد چھُ واریاہ ٹیسٹی گژھان۔ بیٚیہِ چھُ مےٚ ترٛوومُت اَتھ نُنہٕ رَژھا منٛز۔ وۄنۍ کھٮ۪مو گۄڈٕ بَتہٕ، تَمہِ پَتہٕ گژھو آنٛگنَس منٛز، آنٛگنَس منٛز چھِ کینٛہہ کٲم، تَمہِ پَتہٕ چھُ وارِ منٛز تہِ گژھُن۔ مےٚ چھِ ٹماٹر واریاہ زیادٕ پَسنٛد، زیادٕ چھِ مےٚ ٹماٹر تہٕ ژامَن تہٕ بیٚیہِ ٹماٹر تہٕ ٹھوٗل پَسنٛد۔ تیوٗت چھِنہٕ مےٚ ماز تہٕ کۄکُر پَسنٛد یا باقٕے چیٖز، یوٗتاہ مےٚ ٹماٹر تہٕ ٹھوٗل تہٕ بیٚیہِ ژامَن چھِ پَسنٛد۔ واریاہ ٹیسٹ چھُ بَتَس۔ یِتھَے پٲٹھۍ چھِ مےٚ لٲر تہِ تھٲومٕژ سایڈَس کُن کَٹ کٔرِتھ۔ وۄنۍ مۄکلاو بہٕ گۄڈٕ بَتہٕ کھٮ۪تھ۔ اَتھ اوس واریاہ ٹیسٹ۔ ٹماٹر کَس کَس چھُ پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو۔ میون ویٖڈیو کیُتھ چھُ تۄہہِ باسان، کمنٹَس منٛز گژھِ ضروٗر وَنُن پنٛنہِ جایہِ ہُنٛد ناو۔ مےٚ تہِ لَگہِ پَتہ میون ویٖڈیو کوٚت چھُ واتان، کَم چھِ وٕچھان۔ تَمہِ پَتہٕ چھِ اَسہِ وارِ منٛز تہِ گژھُن، وارِ منٛز تہِ چھِ کینٛہہ کٲم، آنٛگنَس منٛز تہِ چھِ کینٛہہ کٲم، سُہ تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن بہٕ کیٛاہ کَرٕ، دۄہَس کیٛاہ کیٛاہ کٲم چھَس بہٕ کَران۔ کَنٹِنیوٗ چھَنہٕ سُے کٲم آسان کینٛہہ، ڈِفرَنٛٹ کٲم چھِ آسان۔ اَکہِ دۄہ چھِ اَکھ کٲم آسان، بیٚکہِ دۄہ چھِ بیٛاکھ کٲم آسان۔ سٲرٕے کٲم کَرٕ بہٕ پنٛنہِ ویٖوٲرسَن سۭتۍ شِیر، بہٕ کیٛاہ کیٛاہ کٲم چھَس کَران، سٲنۍ کِچَن گاڈَن کیُتھ چھُ، سون آنٛگُن کیُتھ چھُ۔ نیٚبرٕ واریاہ ویٖوَر چھِ وَنان، تۄہہِ چھُو آنٛگُن روزان صاف، تۄہہِ چھُو نہٕ آسان اَتھ منٛز، درٛمنِس منٛز چھُو نہٕ گاسہٕ آسان کینٛہہ، نیٖج چھَنہٕ آسان کینٛہہ۔ أسۍ چھِ ہر کانٛہہ چیٖز صاف تھاوان، صاف تہٕ پاک پٲٹھۍ تھاوان، گَرٕ تہِ تھاوو صاف، نیٚبرٕ کٮ۪ن صحن تہِ تھاوو صاف تہٕ وٲر تہِ تھاوو صاف۔ وۄنۍ نیرو گۄڈٕ بَتہٕ مۄکلاوو کھٮ۪تھ، چھَلو بانہٕ وانہٕ، پَتہٕ نیرو نٮ۪بَر کُن آنٛگنَس کُن۔ وۄنۍ درٛایَس بہٕ آنٛگنَس کُن، فیٖتہٕ تُل مےٚ اَتھَس منٛز، أسۍ مینو یَپٲرۍ کِنۍ، اَسہِ چھِ سَروٕ کُلۍ اَنٕنۍ۔ ییٚتہِ پٮ۪ٹھ مینوا؟ ییٚتہِ پٮ۪ٹھ، ییٚمہِ منٛز باغ۔ ہورٕ چھِنہ پَکان تِمَن سڑک، ییٚتہِ پٮ۪ٹھ۔ ییٚتہِ پٮ۪ٹھ نہ۔ ترٛاو ژٕ۔ ہیٚکھ ژٕ؟ تھاو ژٕ 8۔ 7 پھٕٹ تھاوکھا کِنہٕ 8 پھٕٹ؟ 7 پھٕٹ تھاو، 7 پھٕٹ چھِ واریاہ گژھان۔ ہاں؟ 7 پھٕٹ چھِ واریاہ گژھان یَپٲرۍ۔ تھاو اَمہِ جایہِ۔ گٔے اَکھ۔ یَپٲرۍ کیٛاہ تھاوو؟ گوٚو ییٚتٮ۪تھ اَکھ سَروٕ کُل۔ ہَتَتھ کٔژ گٔے؟ گٔے زٕ۔ تھاے ژٕ نِشان، أسۍ تھاوو نا یادٕے کٔژ کُلۍ لَگَن۔ ییٚتہِ پٮ۪ٹھ یَتَس چھُنہ پَتہٕ فیٖتہٕ رَٹُن بیٚیہِ۔ اَن ژٕ، اَن ہم۔ یہِ گوٚو ییٚمہِ جایہِ نِشان تھاوُن۔ گوٚو نا یَتَتھ نِشان؟ سُہ چھِ کَتھ پَتہٕ ہیوٚر کُن ییٚتہِ لَگان ییٚمہِ جایہِ۔ ہے، لوٗر دیٖزِ سیوٚد۔ ہے لورِ، ہے، یہِ چھِ یہِ دٮ۪ل، یہِ نہ چھُنہٕ وَسان کِہیٖنۍ زٔمیٖنَس منٛز۔ اَن ژٕ لوٗر۔ یَتھ چھِ یَپٲرۍ کِنۍ سَروٕ کُلۍ لاگٕنۍ۔ وٕچھو حظ کۭتیاہ تام، کۭتیاہ لَگنَس ہور تامَتھ۔ تِمَن چھِ 7 پھٕٹ گیپ، یِم اَسہِ پَرُس اَنہِ۔ پَرُس چھِ اَسہِ تھوٚوُکھ ہُمہِ جایہِ لَگٲومٕتۍ زٕ، یُس ہُمہِ جایہِ چھِ یہِ ٹیٖن، تہٕ وۄنۍ لَگاوو یَتھ ہِش گیپ۔ وٕچھو کٔژ سَروٕ کُلۍ لَگنَس، تَمی حِساب گۄڈٕ مینو، تَمہِ پَتہٕ چھِ اَسہِ گژھُن مارکیٹ گژھُن، پَتہٕ وٕچھو تٔتی کٔژ کیٛاہ لَگنَس۔ مےٚ باسان 10-15 لَگنَس، وٕنہِ چھِ اَسہِ فیٖتہٕ تہِ تھوٚومُت اَتھٕ سۭتۍ کیٛاہ، تہٕ اَتہِ لَگہِ پَتہ۔ نہ گژھِ زیادٕ گیپ گژھٕنۍ تہٕ نہ گژھِ کَم گژھٕنۍ، برابر اگر روزِ، سُہ چھُ الگ سجاوٹ دِوان۔ ییٚمہِ سایڈٕ چھِ اَسہِ توتہِ لَگٲومٕتۍ پوشہٕ کُلۍ، تہٕ یِم تہِ چھِ اَصٕل گٔمٕتۍ۔ پوش تہِ چھِ یِمَن درٛامٕتۍ، باقٕے چھِ اَسہِ یِم گَملہٕ تھٲیمٕتۍ ہیٚرِ، تِم چھِ أسۍ پَتہٕ ہُپٲرۍ تھاوان پاتھَس پٮ۪ٹھ۔ اِنشاء اللہ والو تِم تہِ ہیٚرِ بۄن۔ تہٕ بیٚیہِ چھِ اَسہِ اَنٕنۍ مارکیٹَس منٛز، چھِ اَنٕنۍ بیٚیہِ کینٛہہ اَسہِ فٕلاوَر کُلۍ، تِم گژھو أسۍ اِنشاء اللہ صُبحَس۔ تہٕ فی الحال تھاوو أسۍ مینِتھ یورٕ کۭتیٛاہ لَگَن، تَمی حِساب اَنو پَتہٕ أسۍ سَروٕ کُلۍ۔ ضایع تہِ گژھن گژھٕنۍ کینٛہہ تہٕ کَم تہِ گژھن نہٕ آسٕنۍ کینٛہہ، تہٕ یِم گژھن برابر گژھٕنۍ۔ یِمَن چھُ اَصٕل فٕلاوَر درٛامٕتۍ، ماشاء اللہ۔ یِم چھِ ترٛےٚ قٕسٕم، اَکھ قٕسٕم چھُ یہِ، بیٚیہِ چھُ یَلو، بیٚیہِ چھِ ییٚکیٛاہ یہِ۔ ترٛےٚ کَلَر چھِ توتہِ یِم ٹھیٖک، یِم چھِ زیادٕ گٔنۍ، یِم تہِ چھِ تَنہِ راوُن، بیٚیہِ لاگو یِمَن منٛز تہِ فٕلاوَر تہٕ بیٚیہِ لاگو أسۍ یِم سَروٕ کُلۍ۔ باقٕے چھُ یَپٲرۍ گرٛیٖن گوٚمُت سورُے، ماشاء اللہ۔ آن والا جلدی ہے۔ ہُمِس ووٚنُم کاٹھٕ ترٛوش زٕ ترٛےٚ آن، أتۍ تھاوو نِشان۔ سۄ گٔے وۄنۍ کاٹھٕ ترٛوشنہٕ سۭتۍ اوٗرۍ بنٛد۔ کیٛاہ پَتہ کوٗتاہ ٹایم لَگٮ۪س وۄنۍ۔ اَن جلدی، ژیر ہا گوٚو۔ کم سے کم دیُت أمۍ اوٚڑ گنٹہٕ اورٕ۔ تُہۍ دِیِو نظر، اَکھ کاٹھٕ ترٛوش چھُ یہِ اورٕ پَکناوان۔ وۄنۍ اَنہِ یُکنُے وَلَے، اوٚن تھا کینٛہہ؟ اَکھ کاٹھٕ ترٛوش درٛاے أمِس اورٕ۔ تُہۍ دِیِو نظر، یہِ اَکھ رَژھ أنۍ۔ اَکھ پیٖنٛژ أنۍ أمۍ اورٕ۔ بِچور سانہِ گۄناہ ژھٕنان یہِ۔ ہے، یہِ چھُم گوٚمُت ذرا مٔنٛڈ۔ اَتھ چھُنہٕ پھَشے کینٛہہ۔ بیٛاکھ ٲس نہٕ اَسہِ کُنہِ۔ سۄ آسہِ وارِ منٛز تھٲومٕژ۔ ژٕ وٕچھ، کُس کاٹھ اوٚن أمۍ اورٕ، اَکھ ترٛوش أنِن۔ وٕچھو کوٗتاہ لَگہِ یَتھ۔ تَمے حِساب ترٛاوَس نِشان تہِ۔ پھِت تہِ چھُ تھوٚمُت یَلَے۔ اَن وَلا جلدی، لیٹ ہا گوٚو۔ یَتھ لاگو ییٚمہِ جایہِ گۄڈٕچ کاٹھٕ ترٛوش۔ یہِ روزٮ۪س نِشان۔ رَٹ برابر ژٕ 8 پھٕٹ۔ 7 کِنہٕ 8؟ تھاو 7۔ رَٹ تھا۔ رَٹ یہِ۔ لگاو اَسہِ اَمہِ جایہِ کاٹھٕ ترٛوش اَکھ۔ لگاو تھا۔ ہے، پَتہٕ روزِ کِتھ پٲٹھۍ روزِ نِشان؟ یہِ لٲج مےٚ أکہِ ییٚمہِ سایڈٕ روٚٹ تھا نِشان۔ گٔے زٕ سَروٕ کُلۍ فی الحال۔ کیٛاہ؟ رَٹ۔ وۄنۍ درٛاے أسۍ وارِ منٛز۔ آز ہاوٕ بہٕ پنٕنۍ ویٖوٲرسَن دوٚیِم وٲر تہِ۔ یہِ وٲر چھِ اَسہِ کھٔہہِ مٔنٛزی۔ اَتھ چھَنہٕ اَصٕل پٲٹھۍ وَتھ یَپٲرۍ کینٛہہ، اَتھ چھُ پٮ۪وان بیرو پٮ۪ٹھۍ پَکُن۔ اَتہِ تہِ چھِ اَسہِ کینٛہہ ہاکھ، سُہ تہِ کَڑو أسۍ نٮ۪بَر۔ بیٚیہِ کیٛاہ کیٛاہ سبزی چھِ اَسہِ آز، سُہ تہِ وٕچھِو تُہۍ پانَے، اگر تُہۍ ویٖڈیو اٮ۪نٛڈَس تامَتھ وٕچھِو۔ بیٚیہِ ٲسۍزیو ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ٲسۍزیو ویٖڈیو لایِک تہِ کَران، شِیر ٲسۍزیو پنٛنہِ فیملی سۭتۍ کَران، پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ کَران۔ کریٖلِس ہا واریاہ آب آز یَتھ کریٖلِس تہِ۔ سَکشَن پایِپ چھَس منٛزَے۔ یہِ گٔے سٲنۍ دوٚیِم وٲر۔ مرژٕوانٛگَن کُلۍ، یَپٲرۍ چھِ مُجہِ ترٛایمَژ۔ ہُمَن تَل چھِ لٲر کُلۍ۔ چھُ آب کوٗتاہ اوس یِمَن منٛز، روٗد کوٗتاہ اوس پیوٚمُت۔ اَدٕ کیٛاہ، مُجہِ نالہِ منٛز واریاہ آب۔ پاپا، دِیِو گاسہٕ مےٚ تہِ یُکنُے۔ ییٚتہِ چھَلوا کرٛیٖلسٕے پٮ۪ٹھ؟ ییٚتہِ حظ چھَلو کرٛیٖلِس، چھُ اَصٕل آب گُتُل۔ ییٚتہِ تہِ اَسہِ ٲس ہاکہٕ رَن پانٛژھ شےٚ وَیمٕژ۔ روٗدٕ سۭتۍ چھِ واریاہ فان گوٚمُت اَتھ تہِ، ڈوٹھ چھِ پیوٚمُت، اَتھ چھِ سفیدی لٔجمٕژ، رَب چھِ کھٔژمٕژ۔ وۄنۍ کَڑو یہِ ہاکھ تہِ أسۍ ییٚتہِ، شیرو مۄکلٲیِتھ یہِ ہاکہٕ ہنا تہِ، شیروس گاسہٕ کھٲلِتھ، پَتہٕ ترٛاووس دوٚیِم فصل۔ کیٛازِ پانٛژَن شٮ۪ن دۄہَن اوس روٗد پٮ۪وان، ڈوٹھ پیوٚو، نۄقصان گوٚو واریاہ، وارِ منٛز چھُ واریاہ زیادٕ روٗد پیوٚمُت، آب چھُ کھوٚتمُت وارِ۔ وۄنۍ مۄکلاوو یہِ ہاکہٕ ہنا تہِ کٔڑِتھ، تَمہِ پَتہٕ وٕچھو کیٛاہ کَرو۔ ہاکھ تہِ مۄکلایے أسۍ کٔڑِتھ، وۄنۍ درٛاے أسۍ گَرٕ۔ اَتہِ ٲسۍ بیرِ پٮ۪ٹھ گِش زٕ۔ یِم ٲسۍ بٔڑۍ گِش پھٔٹمٕتۍ۔ یہِ اَکھ گِش اوس بوٚڑ، بیٚیہِ چھِ زٕ لۄکٕٹۍ۔ اَپٲری پیٚیہِ اَسہِ نظر، یِم تہِ أنۍ اَسہِ گَرٕ کٔڑِتھ۔